ویسے کرو أسۍ کتھ باتھ، أنٛدرِمہِ چھُم نہٕ ذٲتیات۔ ییٚلہِ آسہِ کٲنٛسے خانٛدر، دٔزۍ دٔزۍ گژھان مےٚ واندر۔ تِم دِوان سۄنہٕ سیٹ جوڑا، دزان بہٕ چھُس تھوڑا تھوڑا۔ ییٚلہِ وۄنۍ تِم دِن سۄنہٕ ٹوٗرا، نو دٔزۍ دٔزۍ مےٚ گژھان چھُم سوٗرا۔ نو پتہٕ بد دُعا کران بٕے گُلا، نو ژورِ دۄہہِ آسان کھُلا۔ ویسے کرو أسۍ کتھ باتھ، أنٛدرِمہِ چھُم نا بدیات۔ نو سۄے چھُے ژےٚ گۄڈٕ پٮ۪ٹھَے، بوٗزتھا؟ اے، لگے أمی گوٚبُر۔ بدیاتن مارنووُکھ، دوٚپمَے۔ مُبارکٕچ کتھ ہو چھے۔ کیٛاہ دٔلیٖل؟ علی محمد، علی محمدٕنٮ۪ن پیوٚو ٹاوَر۔ ہاو، موجو، مکان پھُٹکھو مکان۔ تہٕ تِمن دیُت گورمنٹن ٹاور آنگنس منٛز۔ یہِ گورمنٹن دیُت تِمن ٹاور دیُتنکھ آنگنس منٛز، بیٚیہِ دیُتنکھ اکھ سرکٲرۍ مُلٲزِم۔ دوٚپہکھ، مُلٲزِم تۄہہِ اکھ، ژےٚ ہیٚکی پاور کُنہِ تہِ ٹایمہٕ گٔژھِتھ، تِمن چھُ 24 گٲنٛٹہٕ۔ تِمن دِیَن دیُت تِمن، یہِ کٔمۍ دیُت تِمن؟ گورمنٹن۔ ژےٚ چھُ یو نمبر تِمو منٛز کٲنٛسہِ ہُنٛد؟ اَوا ہو، ٲدۍ ٲسۍ مینان، پتہٕ دَپیٛاو مےٚ تٔمِس، نہ حظ، نمبر دِیِو۔ اَوا۔ کُنہِ ساتہٕ چھُ لگان ضروٗرت۔ مےٚ وَن، مےٚ وَن۔ لیکھ، لیکھ۔ یِہوٚے چھو؟ اَوا۔ أمِس کیٛاہ وَنہِ؟ لیکھ ہمسایس آو ٹاور، بہٕ پرٛژھس۔ السلام علیکم۔ کیٛاہ سا، آز چھُو تۄہہِ ٲسمٕتۍ یِمن سانٮ۪ن ہمساین چھُو تۄہہِ ٹاور دیُتمُت، ہاں؟ نہ، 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 اصلے کوٚروٕ اصل، مگر چیٖز زٕ ترٛےٚ ونہو بہٕ، تِمن تھٲیزیو تھوڑا دھیانٕے۔ نمبر 1 چھو یِمن اتٮ۪ن یہِ زٔمیٖن نا، ژوٗرِ چکار ہٕنٛزٕے، یہِ چھِ یِمو اورٕ یورٕ کھیٚمٕژ ہمساین۔ پگاہ ما واتہِ راتھ تتہِ کاکد پنٕنۍ۔ پگاہ ما واتہِ واتہِ کرٛٮ۪کھ، پتہٕ نیرِ اکھ زنٛگ ٹاورس بیٚیہِ کٲنٛسہِ ہٕنٛدِس منٛز، تِم ما مانیو تمہِ ساتہٕ؟ یِنہٕ پتہٕ اَسہِ اَڑے سِگنل۔ بیٚیہِ کیٛاہ چھِ یتھ ونان؟ نۄش یۄس یِمن چھو، نۄش، تٔمِس چھو أچھ تھوڑا خراب۔ پگاہ کھولنو أسۍ ذِمہٕ، دپنکھ أمۍ ژھٕنۍ مےٚ تھپھ تھانہٕ منٛز، مانیوا؟ یِمن چھا یِوان ٹاور لاگنہٕ کِنہٕ نۄشہِ ہٕنٛزِ وٕچھنہِ؟ تتہِ ٹاور کھالنو چوبو سۭتۍ، تتہِ اننو ٹاور، اس لیے چھُ غنیمت۔ نہ، باقٕے چھِ ٹھیٖک۔ خاندارس چھُ یِمن تھوڑا تیزر، بیٚیہِ چھُکھ تھوڑا اتھٕ موٚکُر، ژوٗر چھِ ژوٗر۔ کیازِ مےٚ چھُ باسان اگر تُہۍ آز تھٲیِو ٹاور اتہِ، پگاہ آسہِ تِہرُے ہوت۔ باقٕے نِنِم تتھ صاف کٔرِتھ۔ ششتٕر وٲلِس۔ باقٕے چھِ یِم ٹھیٖک۔ نہ، باقٕے چھو تۄہہِ پتہٕ پنٕنۍ مرضی، اگر ترٛٲیِو۔ بیٚیہِ اگر تُہۍ تمہِ ورٲے ژھٲنِو، مےٚ چھُ أتھۍ لرِ زٔمیٖن ترٛکھ یَلہٕ، یَلہٕ۔ ترٛٲیِو تٔتھۍ منٛز، نہ چھو کِرایی دِنۍ، مُلٲزِم تہِ لٲگۍ ہُن بدل کٕہٕنۍ۔ ہتا ژےٚ کیٛاہ ہو گوٚمُے؟ زٔمیٖن کھیٛاونایکھو؟ ادٕ صُبحن ییٖزیو۔ تُلِو حظ میجرمنٹ، تُلِو، تُلِو، کٔرِو شٲہی۔ تھووُتھ کیٛاہ ہو ژےٚ یہِ؟ مکانو؟ نہ، مکانس لگا بمب، کُس مکان؟ کمرٕ چھُ اکھ، اوس باغ، سُہ دِتُتھ تِمن کٕمن تام ہارٹیکلچر والٮ۪ن۔ والٮ۪ن، بینک والٮ۪ن۔ نہ، بینک والٮ۪ن ہے ہوٚتھن دِژٕتھ ژےٚ مین روڈس پٮ۪ٹھ۔ ہارٹیکلچر والٮ۪ن دیُتُم ہۄہن۔ اگر نہٕ مےٚ تمہِ دۄہ یہِ، کیٛاہ چھِ اتھ ونان، ہسپتال رچاو، پنُن زٔمیٖن اگر نہٕ مےٚ تِمن دِتیٛاو، وٕنکٮ۪ن آسہِ ہا فاروق احمدس 90,000 وٕنکٮ۪ن تنخواہ۔ مگر ژےٚ کیٛاہ چھُے؟ بیٚیہِ آسن مُلٲزِم تہِ، بہٕ دزٕ نا۔ نہ، دوٚپمَے، ژےٚ کیٛاہ چھُے وۄنۍ؟ تنخواہ کیٛاہ چھُے؟ کیٛاہ تنخواہ نہ کِہیٖنۍ، مےٚ تَمہِ ساتہٕ تِمَن مُفتٕے دِتۍ، تِمو وٲتۍ تَمہِ ساتہٕ، مےٚ دِتۍ تِمَن یورَے رۄپیَس 60,000، سُفٲرِش أنۍ مےٚ تَتھ 60,000، مےٚ دوٚپُکھ میٛٲنِس باغَس منٛز ترٛٲیِو۔ لُکھ دَپان، بَنہِ نا کُنہِ اَندٕ زٔمیٖن، بَنن نا رۄپیہِ 10، ژٕ کیٛازِ زولُکھ أمۍ بٔدۍ اَتھٕ؟ دوٚپمی، آز چھِ اَسہِ کٲم مٲلۍ پوٚتھرَن۔ کیٛاہ ہو کٲم؟ پَکھ ژٕ۔ ہاو۔ ژےٚ کیٛاہ چھُے تَتھ سۭتۍ؟ وۄتھ مےٚ سۭتۍ۔ وۄتھ۔ وۄتھو، اَکھ کَتھ وَنَے۔ نو، أسۍ آے عبدالرزاق نِس گانس پٮ۪ٹھ، ییٚتہِ کیٛاہ چھُ اَسہِ کرُن؟ ییٚتہِ چھُنہ ٲدۍ دیُتمُت پیٖر صٲبن چیٖز۔ یہِ کیٛاہ ہو چیٖز دیُتُن؟ تھٲوزِ ہیوٚر کُن، اَمہِ سۭتۍ گژھِ۔ کیٛاہ یورٕ کیٛاہ تھووُتھ یہِ لگیا؟ کِہیٖنۍ نا، یہِ حظ چھُ یہِ۔ نو لگیا، مےٚ کوٚر پیٖر صٲبن کوٚر فون، دوٚپُن چون برادر اوس ییٚتہِ۔ یہِ اوٚن تٲویٖز، مےٚ دوٚپُس تٔمِس چھِ گاو بِچٲر، پرٛٮ۪سَن واجِنۍ۔ تٔمِس گژھِ اَصٕل پٲٹھۍ ڈِلؤری گژھٕنۍ۔ آے، سۄ گٔژھ نہٕ پیٚنۍ ہسپتال نِنۍ۔ نارٕ ترٛٹھ چھے، دوٚپُن، تٔمۍ دوٚپ، یے، أمِس گژھن زنٛگَے بیٚہنہِ۔ نا، لگیا، یہِ أنیا مےٚ رٕتہِ خٲطرَے۔ یہِ کیٛاہ چھِ گژھان پِتۍ پِتۍ، پِتۍ پِتۍ گژھان، ہے، ژوٗرا۔ مگر اَکھ کَتھ وَنَے، ژٕ نا گوٚکھ بوے آسُن۔ کیٛاہ حظ یہِ؟ ژٕ آسُکھ ظٲلِم۔ دوٚپ، ژےٚ چھےٚ پَے، 12 ٹھوٗلَن پٮ۪ٹھ ٲس یہِ بِچٲر، 11 ٹھوٗلَن پٮ۪ٹھ۔ اَوا۔ 12 جان کَرے اَسہِ ژےٚ اَڑمور۔ وۄنۍ نی، اگر ژےٚ نِیے، بدل کانٛہہ نیٖزِ ہا۔ نا، مےٚ چھُنا سۭتۍ سۭتۍ عادت، گاٹہٕ تہِ گژھِ نا گژھُن۔ تیٚلہِ کَتھ وَنہِ حسد، حسد؟ ژےٚ ژونُتھ لگیا کٲم۔ بہٕ چھُس دَپان، بہٕ ژَلہٕ ہا یہِ کٔشیٖرٕے ترٛٲیِتھ۔ یہِ چھوا گاو أتۍ؟ گاو ناو، سۄ ہاو نِمٕژ نیٚچی یور ناگَس پٮ۪ٹھ ترٛیش چیٚنہِ، کیٛازِ بہٕ ہا بیٚہمہٕ یَتھ۔ پیٛایا؟ پیٛایا؟ لَتھ دٲرِتھ۔ پَکھ وَلہٕ گوٚبریا، پھَسیو آز اَن سُہ پَکھ۔ دۄد پھوٚر مگر کٔمِس؟ سایمہ جانا، چایہِ کپ اَن تہٕ اَتہِ۔ السلام علیکم۔ وعلیکم السلام، کیٛاہ بایٹا؟ کیٛاہ لگیو؟ ژےٚ اوسُتھ بہٕ بُلومُت، ضروٗرت ما چھُے کینٛہہ؟ نا، ضروٗرت ناو چھُم کینٛہہ، مشورٕ رژھا ٲسٕم ہیٚنۍ۔ وَن، وَن، نو مشورٕ گژھِ پرٛژھُن سِکسٕے۔ یہِ ہا آیاو رِشتہٕ اکھ سایمہ جاننِس منٛز۔ سایمہ جان چھَنہٕ میٛانہِ کورِ لٔکٕٹ؟ اہنُو، لۄکٹے چھِ وُنہِ۔ یی اوسُے نا پرٛژھان ژےٚ مشورٕ۔ لٔڑکہٕ چھا دٔسِل کِنہٕ چھان؟ مےٚ وَن۔ سہل ڈاکٹر، تِمو گرِ سٲری بٲژ ڈاکٹر۔ مشورٕ چھُ ضروٗری پرٛژھُن، چھا کِنہٕ نہٕ؟ وٕچھِو ترٛٹھ نوٚو ریاض احمدن کِتھ کٔنۍ سوٗز یور؟ تٔمِس ہے خۄجہِ صٲب، خۄجہِ صٲب وَنان، دوٚپ مے۔ آ۔ مےٚ نہ حظ چھُ باسان ٹھیٖک گژھی تَتہِ۔ کیٛاہ حظ یہِ؟ ژٕ رٔٹکھ نہٕ ریاض احمد پَرُس بۄکہٕ وَٹ کٕنان کٕنان۔ نہ، یِمو چھِ یِمے تانہٕ ژوٗرٕے۔ نہ، مے معلوٗم کوٚر گۄڈٕ لگیا۔ اَدٕ کیٛاہ، مے کوٚر معلوٗم، دوٚپُکھ ییٚتہِ چھُنہٕ محلس منٛز اَسہِ یُتھ شریٖفٕے کانٛہہ۔ دوٚپُکھ ژےٚ چھُے قٕسمت۔ اہن، اگر ژٕ اَتہِ کرکھ۔ چھُے، قٕسمت چھُے۔ مےٚ دوٚپ تِمن، مےٚ دوٚپُس میٲنِس بٲیِس سۭتۍ تہِ کٔرِو تُہۍ کَتھ۔ اَوا، اَوا، بہٕ کرٕ، مےٚ دِ تُہُنٛد نمبر۔ بہٕ دِمے ژےٚ لیکھِتھ، کیٛاہ چھُ ژٕ ما چھُکھ بے عقل، یوٚتام نہٕ بہٕ ژَٹناو۔ کیٛاہ چھِ اَتھ وَنان؟ یہِ ہاو، مطلب، یوٚتام نہٕ بہٕ یہِ اَتھ مٔنٛجہِ شرٛاکھ والہٕ، تَلو۔ مےٚ دوٚپُس، یہِ کیٛاہ چھُے میون، یہِ کیٛاہ چھُے نمبر، لیکھ لگہِ۔ مگر یِمن سۭتۍ کٔرۍزِ اَصٕل پٲٹھۍ پانے کَتھ۔ بے عقل۔ پرٛار ژٕ۔ یُس کوٗر میٲنۍ، تہِ چھِ چٲنۍ۔ میٲنۍ تہِ۔ یہِ کَری وٕنۍ ژےٚ اورٕ فون۔ چلو، ٹھیٖک چھُ۔ تو کوٗت لگہِ۔ ہیلو، السلام علیکم۔ ہے ریاض احمد، اگر ژےٚ یہِ نیٚچوٗ یوٗتاہ کھران اوسُے، یوٗتاہ اوسُے ژےٚ یہِ أچھ منٛز ٹُٹُر، یوٗرۍ سوٗزِہَن بہٕ رَچھہَن دۄدٕ تہٕ دانہٕ۔ نہ حظ، چون نیٚچوٗ ہے یِوان مارنہٕ ییٚتہِ۔ بہٕ چھُس دَپان، مے چھُ أمِس کُن دِل گژھان کاتہٕ، اگر ژےٚ یہِ مارنٕے اوسُے۔ نہ حظ، کیٛاہ چھُکھ وَنان، کیٛاہ دٔلیٖل؟ ترٛٹھ ؤژھا یِتھِس ژےٚ؟ کٕمَن چھُتھ یہِ سوٗزمُت؟ ژےٚ کٕمَن چھُو تۄہہِ آمٕتۍ کورِ مانٛگہِ؟ اورٕ اوس نا گَرٕ کٕہٕنۍ بٔچِتھ؟ مےٚ سۭتۍ ییٖزِ ہا شہر، دۄشوے بٲے بارٕنۍ وۄتھاو، بیٚیہِ کَرٕہاو کٲم، یہِ تُلہون نِکہٕ سۭتۍ، ہوٚتہِ ژھٕنون جِلہِ ڈَلَس۔ نہ حظ، کوٗر گژھِ نا آسٕنۍ، بہٕ زانن نا چون نیٚچوٗ، یہِ کیُتھ کوتاہ نیک چھُ، یِمن چھِ کوٗر۔ تٔمۍ آسن وٕنِس تام گرِ دِژمٕژ زٕ رٲژ ٹوٹل، باقٕے دِژ تٔمۍ لُکہٕ کرنٕے۔ نہ حظ، خرابے گٔیے کتھا، سۄے چھِ باسان سیوٚد انگریز باے تٔمۍ نَے۔ نہ حظ، تٔمۍ چھِ یِم کٔرمٕتۍ کھارِ زٔلۍ، وۄنۍ کیٛاہ وَنی ژےٚ؟ تِم چھِ وَنان ییٚتہِ یہِ چھَنہٕ نیران نٮ۪برٕے، ییٚلہِ نہٕ سۄ گرِ ٲسٕے، نٮ۪بر کوٚت نیرِ؟ سۄ ییٚلہِ نیٚبرِمنٕے مُلکن پھِر، سۄ چھِ آسان کالہٕ دہلی، صُبحن آسان دِلہِ، پتہٕ آسان جیٚمہِ، پتہٕ آسان جموں، پتہٕ بارہمولہ، پتہٕ ییٚتہِ بانڈی پورہ، پتہٕ آسٹریلیا۔ اگر وۄنۍ ژےٚ کورِ مانٛگہِ یُنُے اوسُے، تتٮ۪ن اوسُے سُہ بر ترٲیِتھ اپارِ کن بیٛاکھ بر۔ اَسہِ ییٖزِ ہا میٲنۍ کوٗر زانہِ ہن ژٕ۔ نہ حظ، گامس منٛز نے تٔمِس جورٕ نیرِ کُنہِ، کِژھ رٕژ لڑکی۔ یا ادب، کیٛاہ چھِ یَتھ وَنان، بانہٕ تُلُن، بِہُن، وۄتھُن، زیُٹھ پوٗنٛژھ یِوان سورُے بوزنہٕ۔ ژےٚ نَے کِہیٖنۍ ٹایم لگی، ژےٚ کٔرٕتھ زورَے ژھٕنِن پننٮ۪ن گۄڈَن مۄکٕٹۍ۔ آ، تُل لگے کَرُس فون، کَرُس فون۔ نہ سا، اَتھ کیٛاہ، ژَٹنَس چھا تیوٗتاہ ٹایم لگان؟ تُل وۄنۍ ژٕ کَرُس فون، تُل، تُل۔ اچھا لگیو۔ مےٚ ہا وَنان لگیو، بہٕ ہا چھُس یِہوٚے فِتنہٕ گۄڈٕے۔ مےٚ کیٛاہ توٚگ بیٚیہِ؟ وۄنۍ یہِ بٲے راجے گٔیو فون کرنہِ، یہِ کوٚت گوٚو؟ دوٚپمَے، اَصٕل، مےٚ باسیو اَصٕل۔ اَہَن، مےٚ تہِ ہا باسیو اَصٕل۔ نہ، یُس چٲنۍ کوٗر، تہِ چھِ میٲنۍ۔ اَہَن، اَکھ سیکنڈ، یِہوٚے کَرُن فون۔ تُلُس، تُلُس۔ ہیلو، السلام علیکم۔ کیٛاہ دٔلیٖل؟ کیٛاہ؟ نہ، أمِس کیٛاہ؟ نہ حظ، یہِ چھُ کورِ ہن ٹھیٖک۔ دوٚپُس، أسۍ ہٮ۪کو نہٕ کٔرِتھ کینٛہہ، رَژھ کھنٛڈ پرٛٲرِو۔ یہِ ہا دَپان کَروٕے نہٕ۔ نہ، دٔلیٖل کیٛاہ؟ یا پسنٛدٕے آیوٕ نہٕ؟ یہِ کٔمۍ دوٚپُے ژےٚ نٮ۪بر درٛاو چھِ کٔمۍ؟ یہِ کیٛاہ میٲنِس بٲیِس ہیٚکَکھ ژٕ ؤنِتھ؟ چھا؟ نٮ۪بر درٛاو چھُ، نٮ۪بر درٛاو چھُ۔ نو، کَتہِ چھِ نٮ۪بر درٛاو؟ چھَنہٕ، نٮ۪بر درٛاو چھَنہٕ۔ چلو، ییٚلہِ نہٕ تۄہہِ آسِوٕ مشورٕ یار أمِس خٲطرٕ گژھِ ہا زارٕ پار کَرُن، أمِس بدل کانٛہہ، بدل کَرو أسۍ۔ یِم چھا پننِس پانس سمجھان کھۄجہِ؟ بدل کانٛہہ ڈاکٹر وٕچھو۔ سخ چھِ ڈاکٹر وۄنۍ چھا مجبوٗری ڈاکٹر؟ سٲنۍ کوٗر چھِ لال، سۄ چھِ لال، لال۔ نو، لوٚت کر کَتھ۔ ژَٹ پان، ژَٹ، تُلِو حظ، تُلِو بِہِو۔ بہٕ ہا چھُس دَپان۔ میانہِ کورِ وۄنۍ ییٚتہِ کَتہِ ہاو؟ بہٕ ہاو کَڑکھ ڈوٚب۔ أمِس رُبی جانَس تہِ ہاو کَرو وۄنۍ کُنہِ جایہِ۔ ہر، نو کَروس نا۔ ژےٚ کُس چھُے کران؟ یِہوٚے کران فون، ژھۄپہٕ کٔرِتھ۔ آ، ؤنِو۔ اہن حظ۔ اَدٕ پگاہ ییٖزیو، پگاہ۔ نہ حظ، أسۍ ہے نوکر چھِو تۄہہِ، یُتھ لٔڑکہٕ کَتہِ بَنہِ؟ یُتھ لٔڑکہٕ کَتہِ بَنہِ؟ نہ حظ، ژٕ چھُکھ لگیا پانہٕ، چون ناو ہے مےٚ بوٗزمُت چھُ۔ کیٛاہ حظ دوٚپنو کرو؟ پگاہ ییٖزیو، پگاہ، پگاہ۔ اَدٕ کینٛہہ نہ چھُ پرواے، کینٛہہ چھُنہٕ پرواے۔ نو، مےٚ وۄتھیو نا ٹینشن، مےٚ دوٚپ خبر، مےٚ دوٚپ أمۍ کروٕے نہٕ۔ نہ، مےٚ دوٚپ کروٕے نہٕ، یِہٕنٛدِ سانہِ چھکھ آمٕژ برادٔری، أمۍ چھِ کرتام وٕچھمٕژ میٲنۍ کوٗر تہٕ دَپان۔ تو، ژےٚ منٛز چھُ مےٚ کینٛہہ تام شک باسان، منٛز کیٛاہ شک؟ ژےٚ پوٚرُتھ أمِس ہوٚتھس واز۔ نہ، مےٚ نَے مےٚ مہٕ وَن یہِ۔ نہ، لگیا بہٕ۔ نہ، ژےٚ مےٚ بوٚڑ، ژےٚ کۄکر نِیَتھ ژوٗرِ، ژےٚ گٲو تَتھ تھوٚوُتھ تٲویٖز۔ نہ، لگیو۔ یہِ حظ چھِ چٲنۍ ماے۔ نو پالِنیشن کِنہٕ کیٛاہ چھِ کران کُلٮ۪ن، ژےٚ تِمن منٛز تھٲیِتھ تٲویٖز لگیا۔ وٕچھ، تِم تھایہِ أمۍ کُل مۄٹنہٕ موٗجوٗب۔ ژےٚ I نہٕ میٲنۍ برابردی کینٛہہ، بہٕ کیٛاہ یارٕ، بہٕ چھُس وَنان یارٕ، ژٕ چھُکھ مےٚ کران ظُلُم، چلو بٲری تعالیٰ کری تَتہِ ظُلُم۔ نہ، ییٚلہِ مےٚ کوٚرمُت آسہِ۔ پروردگار کَرِ ژےٚ ظُلُم۔ مطلب، ژےٚ کیٛاہ گوٚوُے نہ بٔڑِس بٲیِس بیوٗٹھُکھ ژٕ اور کرنہِ؟ نو، بٔڑِس بٲیِس، لۄکٹِس بٲیِس چھُکھ ژٕ یَہَن کران لگیا۔ نہ، مےٚ کیٛاہ کوٚر؟ کوٗر وٕچھناوِم چٲنۍ، آیَکھ نہٕ پسنٛد، باسیوکھ نٮ۪بر درٛاو۔ چلو، کینٛہہ چھُنہٕ پرواے، خبر یہِ گوٚو سانہِ کورِ تالے، یہِ لٔڑکہٕ ما آسہِ ہا خراب، شرٲبۍ چرسی۔ سُہ تہِ ہیٚکہِ، مےٚ بوٗز، ٹِچوٗ چھُے کران، مےٚ یہِ تھوٚو نہٕ ژےٚ پِشرٲیِتھ۔ تٔمِس سوز میون پروردگار پانے رُت بوگ۔ رُت، رُت۔ رُت بوگ سوزِ لگیا۔ دٔسِل، دٔسِل۔ مےٚ ہاو چھا چٲنۍ کوٗر؟ بہٕ ہاو ژےٚ سۭتۍ بِلکُل رِشتہٕ، ییٚلہِ نہٕ مےٚ خانٛدرَس ناو پرٛژھ نہٕ مےٚ۔ پگاہ ییٚلہِ یِم یِیَن، تور ییٖزیو نہٕ کٕہٕنۍ بہٕ۔ یِمن کُن لگہِ نا مےٚ نظرٕ۔ نہ، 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 لگہِ یو۔ مےٚ چھِو تۄہہِ بٔڑۍ دُشمن۔ پگاہ ییٖزیو نہٕ کینٛہہ، یَتھ دروازس ٲسۍزیو نہٕ زٕہٕنۍ تہِ۔ نیٖرِو۔